یُس اوترُک جمعہ اوس، بہٕ اوسُس اوترٕکہِ جمعہ کران تُہنٛدِس خدمتس اندر عرض کہِ سورہ فرقانُک یُس ٲخری آیہِ مبارک چھُ، ٲخری رکوعس منٛز یُس یہِ آیہِ مقدس چھُ، یہِ دعا، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ ییٚمیُک معنی یہِ چھُ، ربنا هب لنا من ازواجنا، اے اللہ، اے الہ العالمین، اسہِ کر سانٮ۪ن خاندارنٮ۪ن، وذرياتنا، بیٚیہِ یۄس سٲنۍ ذُریت، یُس سون اولاد، اہل و اولاد چھُ، قرة اعین، یِمن ہٕنٛدِ ذٔریعہٕ کر اسہِ سانٮ۪ن أچھن ہٕنٛز ٹھنڈک عطا۔ واجعلنا للمتقين اماما، اور بیٚیہِ بناو سٲنۍ یِم اولاد، یِم بناوُکھ امام۔ یہِ اوس نبی علیہ الصلوۃ والسلام دعا فرماوان۔ أتھۍ متعلق اوسُس اوترٕکہِ جمعہ تُہنٛدِس خدمتس اندر بہٕ کینٛہہ عرض کران کہِ دراصل یُس اولاد چھُ، مٲلِس ماجہِ تہِ چھِ کینٛہہ حقوٗق آسان اولاد سٕنٛدۍ۔ یِمن حقن ہٕنٛز نشاندہی کٔر نبی علیہ الصلوۃ والسلامو۔ ییٚمہِ ساتہٕ تۄہہِ بچہِ زیوٕ، یُتھُے بچہِ زاو، گۄڈٕنیتھ مہٕ دِیِو تُہۍ أمِس پننہِ ماجہِ ہُنٛد دۄد کینٛہہ، بلکہِ أمِس کٔرِو تُہۍ تحنیٖک۔ اگر کانٛہہ وقتُک بُزرگ آسہِ، کانٛہہ عالمِ دیٖن آسہِ، سُہ ژاپہِ کھجوٗر، پتہٕ کڑِ پننہِ ٲسہٕ منٛز لعابِ دہن، یِہوٚے لعابِ دہن ترٲوِو أمِس بچہٕ سٕنٛدِس ٲسس منٛز، تاکہِ أہنٛدِس میادس منٛز واتن وول سب سے اول یُس غذا چھُ، سُہ آسہِ أمِس بُزرگہٕ سُنٛد یہِ لعابِ دہن، یتھ ونان چھِ تحنیٖک۔ دوٚیِم چیٖز، 7 دۄہ گژھن، أمِس کٔرِو تُہۍ عقیٖقہ، اور عقیٖقہ کرُن چھُ سُنتِ رسول اللہ صلی اللہ علیہ وسلم۔ ناو تہِ کٔرِو أمِس 7 دۄہہِ، اور ناو کٔرِہُس بہتریٖن ناو۔ نبی علیہ الصلوۃ والسلامو فرمو، تمام ناوو منٛز چھُ سب سے بہتریٖن ناو عبداللہ تہٕ عبدالرحمان۔ بہرحال، ناوہان کٔرِو أمِس رٕژ، عقیٖقہ کٔرِو۔ اگر یہِ لڑکہٕ آسہِ، زٕ کٹھ کٔرِو تُہۍ مٲرِو، اور یِتھَے کٔنٮ۪تھ ناو کٔرِو أمِس، کٔرِو اَمے دۄہ ختنہٕ تہِ 7مہِ دۄہہِ، اور أمۍ سٕنٛز یِم زَن کَلہٕ چھِ، یِم زَڑٕ چھِ، یہِ مَس نِیِو کرٛپِتھ، اور یِم زَڑٕ چھِ، یِمَن کٔرِو تُہۍ تول، یِم وٕچھِو کۭتیٛاہ تولہٕ یِیَن، کۭتیٛاہ گرٛام بَنَن، تیٖتیٛاہ گرٛام یا تیٖتیٛاہ تولہٕ۔ وٕچھِو چٲنٛدۍ کۭتِس یِیَن، تِم رۄپیہِ کٔرِو تُہۍ اللہ تعالیٰ سٕنٛزِ وَتہِ اندر صدقہٕ خٲرات، کٲنٛسہِ غریٖبَس غُرباہَس دِیِو۔ اور تَمہِ بعد یُس یہِ بَچہٕ چھُ، أمِس بَچہٕ سٕنٛز کٔرِو کفالت، یَتھ متعلق اللہ تعالیٰ فرماوان دوٚیِم سپارٕ سورہ بقرہ، والوالدات يرضعن أولادهن حولين كاملين لمن أراد أن يتم الرضاعة، کہِ یِم ماجہِ یژھان چھِ کہِ یِم دِین پننٮ۪ن اولادن دۄد، حولين كاملين، یِمن پزِ مکمل 2 ؤرین پننِس بچس کیٛاہ دیُن؟ دۄد دیُن۔ بہرحال، یہِ تہِ چھُ یِمن حقن اندر یِوان۔ اور امہِ بعد یُس یہِ اولاد چھُ، أمِس اولادس کٔرِو تُہۍ تربیت، أمِس اولادس کٔرِو تربیت، أمِس کٔرِو پرٛٮ۪تھ کُنہِ اعتبار تربیت، أمِس کٔرِو دُنیٲوی تربیت تہِ، أمِس کٔرِو دیٖنی تربیت تہِ۔ أمِس دِیِو دۄنوَے غذا، أمِس دِیِو تُہۍ دیٖنی غذا تہِ، أمِس دِیِو تُہۍ پننہِ ییٚمہِ روحُک غذا، روحٲنی غذا تہِ دِیِو أمِس، جسمٲنی غذا تہِ دِیِو۔ فرمووُکھ، یِتھ کٔنۍ زن اکھ انسان چھُنہ کھٮ۪وان، کھٮ۪نہٕ چٮ۪نُک محتاج، یہِ چھُ 24 گھنٹن منٛز دۄیہِ لٹہِ یا ترٛیٚیہِ لٹہِ چاے چٮ۪وان، دۄیہِ لٹہِ چھُ کھٮ۪وان یہِ بتہٕ۔ اگر کانٛہہ چیٖزا میلہِ اَسہِ، بیٚیہِ تہِ کانٛہہ چیٖزا، مارکیٹ یا کانٛہہ چیٖز آسہِ گرٕ آمُت، گفٹ وغیرہ، یہِ چھُ تَمہِ منٛز تہِ کینٛہہ کھٮ۪وان۔ یُس یہِ پننہِ أنٛدمِس اِنسان سُنٛد یۄس زَن یہِ باڈی چھِ، یہِ جسم چھُ، ییٚمہِ جسمٕچ ضروٗرت چھِ اَمہِ کھٮ۪نہٕ سۭتۍ گژھان پوٗرٕ۔ أمۍ سُنٛد صحت چھُ روزان ٹھیٖک ٹھاک۔ فرمووُکھ یِتھَے کٔنٮ۪تھ، ییٚمہِ ساتہٕ اِنسانَس چھِ جسمٲنی کھٮ۪نٕچ ضروٗرت، أمِس اِنسانَس اندر چھُ اکھ چیٖز یَتھ ناو چھُ روح۔ یُس یہِ روح چھُ، اَتھ روحَس تہِ چھِ غذہٕچ ضروٗرت۔ شاباش، اَتھ روحَس تہِ چھِ غذہٕچ ضروٗرت۔ یِتھ کٔنۍ اِنسٲنی جسمَس چھِ غذہٕچ ضروٗرت، یہِ بَنہِ توانا تہٕ تندرست جسم، یِتھَے کٔنٮ۪تھ چھُ روحَس تہِ غذہٕچ ضروٗرت، تاکہِ یہِ روح بَنہِ قوی، یہِ روح بَنہِ طاقتور، یہِ روح بَنہِ بہتریٖن روح۔ اور دُنیٲوی اعتبار کھٮ۪ن چٮ۪نٕکۍ یِم زَن چیٖز چھِ، یِم چھِ اَسہِ الحمدللہ سارنٕے پتہ۔ مگر یُس روحٲنی اعتبار یُس اکھ اِنسان پننِس روحس غذا دی، سُہ کیٛاہ غذا دِیَس؟ سُہ غذا دی یہِ قرآنِ مقدسٕچ تلاوت۔ کیٛازِ یُس یہِ قرآن چھُ، قرآنِ مقدسٕچ تلاوتٕے چھِ سۄ، یۄس اِنسان سٕنٛدِس روحس چھِ تر و تازٕ کران۔ اور اِنسان سٕنٛدِس روحس یۄس زنٛگ کھٔژمٕژ چھِ آسان، سۄ زنٛگ چھِ اَمہِ قرآنِ مُقدس کہِ تِلاوت کہِ ذٔریعہٕ صاف تہٕ شفاف گژھان۔ اور أمِس اِنسان سُنٛد، مُسلمان سُنٛد روح چھُ یہِ قرآنِ مُقدس تِلاوت کٔرِتھ فرحت و انبساط حٲصِل کران۔ اور أمۍ سٕنٛز یِم نظرٕ، أمۍ سٕنٛد یِم کَن، أمۍ سُنٛد یُس یہِ دِل و دٮ۪ماغ، أمۍ سُنٛد یُس یہِ بول چال چھُ، یہِ چھُنہٕ غلط استعمال گژھان کینٛہہ۔ أمۍ سٕنٛز أچھ تہِ چھِ رُت وٕچھان، أمۍ سٕنٛدِ کَن تہِ چھِ ٹھیٖک تہٕ رُت بوزان، أمۍ سٕنٛز زبان تہِ چھِ صحیح استعمال تیٚلہِ گژھان، مگر تیٚلہِ ییٚلہِ أمِس روحٲنی غذا آسہِ۔ وۄنۍ أمِس نہٕ روحٲنی غذا پیٚیہِ ہی۔ روحٲنی غذا گوٚو ذِکرُ اللہ کرُن۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ ہٕچ کثرت کرٕنۍ۔ قرآنِ مُقدسٕچ تِلاوت کرٕنۍ۔ تسبیحات و تہلیلات پرُن۔ یِم صبحٕکہِ ٹایمہٕ نماز پٔرِتھ چھِ یِوان، یا کینٛہہ حضرات چھِ آسان تِم، یِم بے نمٲزۍ چھِ آسان، یِم نہٕ نمازٕے چھِ پران، مگر چایہِ بغٲر کرِ نہٕ تِمن پنُن دٮ۪ماغ کٲم کینٛہہ، یوٚت کال نہٕ ژوٚٹ تہٕ چاے آسہِ۔ فرمووُکھ، یِتھ کٔنۍ ژوٚٹ تہٕ چاے چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ ضروٗری، یِتھے کٔنۍ چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ تہِ چھُ روحٲنی ناشتہٕ ضروٗری۔ سُہ روحٲنی ناشتہٕ چھُ کم سے کم، یہِ أسۍ وٕچھان چھِ حدیث مبارکن اندر، کہِ سورہ یاسینس آو وننہٕ قرآنِ مُقدسُک دِل۔ یعنی فرمووُکھ قلب، دِل کیٛاہ سا چھُ قرآنِ مُقدسُک، سُہ چھُ سورہ یاسین۔ جمعہ آسہِ دۄہ، جمعہ دۄہ پٔرِو تُہۍ سورۃ الکہف۔ اکھ روایت چھُ، یُس جمعہ دۄہ سورہ کہفٕکۍ گۄڈٕنِکۍ 10 آیہِ مبارک کرِ تلاوت، اللہ تعالیٰ بچایہِ أمِس دجال سٕنٛدِ شرٕ نِش، اور أمۍ سُنٛد یُس نسل چھُ، أہنٛدِس نسلس تہِ بچایہِ اللہ تعالیٰ دجال سٕنٛدِ شرٕ نِش۔ یِتھَے کٔنٮ۪تھ ییٚمہِ ساتہٕ تُہۍ پٔرِو مغرب نٮ۪ماز، مغرب نٮ۪ماز پٔرِتھ کٔرِو تلاوت سورۃ الواقعہ۔ یُس تُہُنٛد کھیوٚن چیوٚن چھُ، اَتھ کھٮ۪نَس چٮ۪نَس اندر گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ کٔمی کینٛہہ، بلکہِ اللہ تعالیٰ کرِ غٲبہٕ اعتبار انتظام تُہنٛدِ کھٮ۪ن چٮ۪نُک۔ مگر ییٚلہِ یژھ پژھ، یقیٖن تہٕ اعتقاد آسہِ، نتہٕ آسہِ کٲنٛسہِ آزماوُن، بہٕ وٕچھِ ہا، بہٕ پرٕ ہا سورہ واقعہ، پتہٕ دِیا مےٚ خۄدا صٲب بتہٕ کِنہٕ نہ، پتہٕ دِیا مےٚ خۄدا صٲب چاے کِنہٕ نہ۔ نہ، رب العالمین چھُ دِوان۔ یہِ دُنیا چھُ دارالاسباب، یتھ دارالاسبابس اندر چھُ سبب کرُن اختیار۔ رب الکائنات کرِ امہِ اتھ سببہٕ کہِ ذٔریعہٕ کرِ تُہُنٛد مسبب کرِ تۄہہِ عطا۔ تور نبی صلی اللہ علیہ وسلم ٲسۍ نہٕ تیُتھ کال شۄنٛگان کینٛہہ، یوٚت کال نہٕ سورہ ملکُک ٲسۍ کران تلاوت۔ پتہٕ ٲسۍ فرماوان، یُس یہِ سورہ ملک چھُ، 29مہِ سپارِ ہُنٛد گۄڈٕنیُکُے سورہ چھُ، پگاہ لڑِ یہِ، یہِ جھگڑِ أکِس بندٕ سٕنٛدِ طرفہٕ۔ اما کتھ متعلق لڑِ تہٕ جھگڑِ؟ فرمووُکھ، یہِ لڑِ تہٕ جھگڑِ قبرِ اندر، یۄس عالمِ برزخٕچ زندگی چھِ، یُس عذابِ قبر چھُ، یُس نفر، یُس مسلمان معمول بنایہِ سورۃ الملک عشاء نمازِ پرنُک، رب الکائنات سٕنٛدِ طرفہٕ یُس یہِ سورہ ملک چھُ، یہِ کرِ أمِس حفاظت، أمِس پرن وٲلِس۔ یُس جمعہ دۄہ سورہ کہف پرِ، فرمووُکھ، اکھ نوٗر چھُ رب الکائنات أہنٛدِس کلس یا أہنٛدِس ڈیکس پٮ۪ٹھ تھاوان، یُس اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعہس تامتھ چھُ آسان پرٛزلان تہٕ چمکان۔ نبی علیہ الصلوۃ والسلام ییٚمہِ دۄہ برٛٮ۪سوارِ دۄہ ٲسۍ پران شام نٮ۪ماز، مغرب نٮ۪ماز، گۄڈٕنِچ رکٲژ ٲسۍ پران تِم قل یا ایھا الکافرون، معموٗلِ مبارک اوس نبی علیہ الصلوۃ والسلامن ہُنٛد۔ دوٚیمہِ رکٲژ منٛز ٲسۍ پران تِم قل ھو اللہ اکثر و بیشتر۔ ییٚمہِ ساتہٕ جمعہ دۄہ صبحٕچ نٮ۪ماز ٲسۍ پران، جمعہ دۄہ صبحٕچ نٮ۪مازِ منٛز ٲسۍ تِم ہمیشہ پران سورہ الف لام میم سجدہ، یُس 21مہِ سپارِ منٛز چھُ سورہ سجدہ، یتھ منٛز سجدٕ چھُ پٮ۪وان کرُن۔ اللہ اکبر، یِتھے کٔنۍ رکوع بغٲرٕے سجدٕ کرُن۔ یتھ سجدس منٛز پرُن چھُ، سجد وجهی للذی فطر السماوات والارض وشق سمعه وبصره بحوله وبقوته فتبارک اللہ احسن الخالقین۔ ییٚمِس نہٕ یہِ دُعا آسہِ یاد کینٛہہ، علماء فرماوان، سُہ پٔرِن سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ دراصل یُس یہِ سورہ الف لام میم سجدہ چھُ، اتھ منٛز چھُ قیامتُک تذکرٕ زیادٕ پہمتھ۔ نبی علیہ الصلوۃ والسلام ٲسۍ جمعہ دۄہ فجرس یِہے سورہ کران تلاوت گۄڈٕنِچ رکٲژ۔ دوٚیمہِ رکٲژ ٲسۍ کران تلاوت سورۃ الدہر، یُس 29مہِ سپارِ منٛز چھُ، یتھ دوٚیِم ناو چھُ سورۃ الانسان۔ هل اتى على الانسان حين من الدهر لم يكن شيئا مذكورا، یتھ منٛز انسانس آیہِ أمۍ سٕنٛدۍ اوقات وننہٕ۔ ژٕ چھُکھ آز جیتا جاگتا، یہِ بہٕ عرض اوسُس کران وٕنۍ۔ أکِس مٲلِس یِم حقوٗق چھِ، أکِس مٲلِس چھُ یہِ حق بنان، کہِ اولاد کوٚرُس اللہ تعالیٰ ہن عطا، أمِس اولادس کرِ تہنیٖک، أمِس اولادس کرِ عقیٖقہ، أمِس اولادس تھایہِ ناو رُت تہٕ جان، أمِس اولادس کرِ پتہٕ تربیت، أمِس اولادس کرِ نبی علیہ الصلوۃ والسلام اہلِ بیتن ہُنٛد محبت کُنہِ تہِ اعتبار، علماء، مشایخ، بزرگانِ دین، علماء، تِمن سۭتۍ تھایہِ أمۍ سُنٛد ربطہٕ تہٕ کنٹیکٹ۔ اور أمِس ہیٚچھنایہِ قرآنِ مقدسٕچ تلاوت۔ اہل اللہ ہٕنٛز صحبتس اندر سوزِ پننِس بچس۔ پننِس بچس ونہِ زیادٕ پہمتھ وقت گُزار رۄبہٕ سٕنٛدِس گرس اندر۔ یُس زن یہِ بچہِ چھُ، ییٚمہِ ساتہٕ وۄنۍ یہِ بچہِ بوٚڑ چھُ گژھان، وۄنۍ یُس یہِ مول تہٕ موج چھُ آسان، أمۍ سٕنٛدِ جسمُک پرٛٮ۪تھ کانٛہہ انٛگ چھُ آسان گوٚمُت کمزور۔ یہِ چھُ کُنہِ ساتہٕ سونٛچان، مگر تَتھ سونٛچنَس منٛز تہِ چھِ أمِس بُڑھاپہٕ کہِ وجہ سۭتۍ غلطی ہٮ۪کان سپدِتھ۔ مگر تازٕ دم یُس اولاد چھُ آسان، أمِس اولادَس چھُ باسان، میون مول اوس شاید ہمیشہ یُتھُے، میٲنۍ موج ٲس شاید ہمیشہ یِژھٕے۔ یہِ چھُ أمِس سُہ بُتھ کھٮ۪وان پننِس مٲلِس۔ یہِ چھُ پننِس مٲلِس تہٕ ماجہِ دَپان، تۄہہِ چھُو نہٕ توٚگمُتُے کِہیٖنۍ۔ تۄہہِ اوسوٕ یِتھ کٔنٮ۪تھ کَرُن، پَتہٕ اوس یِتھ کٔنۍ کَرُن، پَتہٕ اوس ہُہ کٲم کَرٕنۍ، پَتہٕ اوس یِتھ کٔنۍ یہِ زٔمیٖن کَماوٕنۍ، پَتہٕ ٲس یِتھ کٔنۍ پَنٕنۍ زِندگی کَرٕنۍ، مگر تۄہہِ چھُو نہٕ توٚگمُت کِہیٖنۍ۔ مگر یُس یہِ مول تہٕ موج ٲس، یہِ مول تہٕ موج تہِ اوس پننہِ وقتُک فلاسفر۔ نبی علیہ الصلوۃ والسلامو فرمو ارشاد، کیازِ یُس یہِ سون دیٖنِ اسلام چھُ، یتھ دیٖنِ اسلامس اندر کٔر دیٖنِ اسلامن دیُت پرٛٮ۪تھ کٲنٛسہِ انسانس عزت، احترام کوٚرنس عطا۔ اگر خاتوٗن آسہِ، خاتوٗن تہِ کوٚرُن عزت توقیٖر عطا۔ ییٚمِس خاتوٗنہِ آو وننہٕ، یا ہیٚککھ ژٕ ٲسِتھ کٲنٛسہِ ہٕنٛز موج، اگر ژٕ موج آسکھ، تہٕ بوز زبٲنِ نبوتن کیٛاہ فرمو، الجنۃ تحت اقدام الامہات، جنت چھُ ماجن ہٕنٛزن کھۄرن تل۔ اگر ژٕ کٲنٛسہِ ہٕنٛز لڑکی آسکھ، بوز نبی علیہ الصلوۃ والسلامو کیٛاہ فرمو، فرموکھ، یُس مول تہٕ موج أکِس بچی تربیت کرِ، پالٮ۪س پوسٮ۪س، تعلیٖم ہیٚچھنایس، حسنِ ادب ہیٚچھنایس اور تمہِ بعد کرٮ۪س کیٛاہ؟ نکاح۔ فرمو، کہاتین فی الجنہ، جنتس منٛز آسہِ سُہ پگاہ مےٚ سۭتۍ یِتھ کٔنٮ۪تھ۔ یِتھ کٔنٮ۪تھ کوٚر نبی علیہ الصلوۃ والسلامو یِمن انگُشتانِ مبارکن۔ یُس عزت تہٕ توقیٖر، ییٚمہِ ساتہٕ نظر دِیِو پننہِ بچی کُن، رحمت تہٕ شفقت چہِ نظرِ وٕچھِو۔ اور یِتھَے کٔنٮ۪تھ اگر یہِ بچی آسہِ تُہٕنٛز خانٛدارِنۍ، حقوٗق فرمٲے نبی علیہ الصلوۃ والسلامو کہِ تۄہہِ کٕم حق چھو پننٮ۪ن خانٛدارنٮ۪ن ہٕنٛدۍ۔ رحمتِ عالم صلی اللہ علیہ وسلم فرماوان، ییٚمہِ ساتہٕ مردس چھُ نکاح گژھان، پانٛژھ حق چھِ أمِس پٮ۪ٹھ لٲزِم تہٕ متعلق سپدان۔ فرمووُکھ، تِمو پانٛژو حقو منٛز گوٚو سب سے اول مہر، نمبر 2 نان نفقہ، یہِ پانس کھیٚیہِ تہِ چھُس خانٛدارنہِ دیُن۔ نمبر 3 گوٚو سُکنا رہٲیِش، ییٚتہِ پانہٕ روزِ تتہِ تھٲیہِ خانٛدارِنۍ۔ نمبر 4 گوٚو کسوہ پلو پوشاک، یہِ پانس لاگہِ تہِ لاگہِ خانٛدارنہِ۔ نمبر 5 گٔے ازدواجی تعلقات، یعنی تِم خفیہ تعلقات نباوٕنۍ یتھ بُنیادس پٮ۪ٹھ اکھ مرد چھُ أکِس زنہِ سۭتۍ نکاح کران۔ بہرحال، دیٖنِ اسلامن کوٚر پرٛٮ۪تھ کٲنٛسہِ، چاہے سُہ مرد ٲسِن، چاہے سۄ زٔنۍ ٲسِن، عزت، توقیٖر تہٕ سربلندی کٔرٕن عطا۔ اور یِتھَے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ بہٕ وٕنیُک تام اوسُس عرض کران کہِ مٲلِس ماجہِ چھُ حق بنان کینٛہہ، تِمن حقوٗقن ہٕنٛز نشاندہی اوسُس کران عرض۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اولاد بوٚڑ پہمتھ گژھِ، سورہ بنی اسرائیل 15مہِ سپارِ اندر رب الکائنات فرماوان ارشاد مبارک، "واخفض لہما جناح الذل من الرحمۃ"، کہِ اے بنی نوع انسان، ییٚمہِ ساتہٕ تہِ ژٕ پننِس مٲلِس یا ماجہِ سۭتۍ کلام کرکھ، تمہِ ساتہٕ گژھِ آسُن چون کلام شفقت تہٕ محبت سۭتۍ بٔرِتھ۔ "ولا تنہرہما"، پننِس مٲلِس یا ماجہِ یِمن نہٕ زانٛہہ غرض کرُن کینٛہہ، بلکہِ "وقل لہما قولا کریما"، ییٚمہِ ساتہٕ تہِ تُہۍ یِمن سۭتۍ کلام کٔرِو، سُہ کلام گژھِ آسُن بالکل نرم طبیعتُک کلام، سُہ گوٚژھ آسُن ہتہٕ حظ کٔرِتھ کلام۔ مگر اگر نہٕ کم سے کم ہتہٕ حظ ؤنِو کینٛہہ، مگر کم سے کم پننٮ۪ن مالٮ۪ن، پننٮ۪ن ماجن ہُنٛد ادب و احترام تھٲیِو ملحوظ نظر۔ نبی علیہ الصلوۃ والسلام فرمو ارشاد مبارک، ییٚمِس جوانس مول آسہِ گُزریومُت، مگر مٲلۍ سٕنٛدۍ دوس آسن تٔمِس زِندٕ، أمۍ آسہِ نہٕ ہیوٚکمُت پننِس مٲلِس سۭتۍ زیادٕ حُسنِ سلوٗک کٔرِتھ کِہیٖنۍ۔ أمِس پزِ پننِس مٲلۍ سٕنٛدٮ۪ن دوستن سۭتۍ بڑٕ بہتریٖن حُسنِ سلوٗک سان پیش یُن۔ اور ییٚمہِ ساتہٕ أسۍ وۄنۍ یتھ پننِس معاشرس اندر چھِ وٕچھان کہِ نبی علیہ الصلوۃ والسلام تہِ چھِ دعا کران، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ وۄنۍ یِم أسۍ اولاد چھِ، أسۍ اولاد کِتھ کٔنۍ چھِ پکان پننٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن سۭتۍ؟ سون کلام کیُتھ چھُ آسان پننٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ؟ ہتہٕ منٛز آسن تِم ژور پانٛژھ، زیادٕ کھۄتہٕ زیادٕ 10 اولاد تِم، یِم زن پننِس مٲلِس تہٕ ماجہِ ہُنٛد ادب آسن تھاوان ملحوظ نظر، یِم پننِس مٲلِس تہٕ ماجہِ ہُنٛد آسن مانان۔ 90 کھۄتہٕ زیادٕ آسن تِم، یِم نہٕ پننٮ۪ن مالٮ۪ن سۭتۍ آسن کتھ تہِ کران کِہیٖنۍ۔ کیازِ قربِ قیامتٕچ ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامو نِشٲنین ہٕنٛز کٔر نِشاندہی، فرمووُکھ، قربِ قیامتٕچ اکھ نِشٲنی آسہِ یہِ، ان تلد الامۃ ربتہا، یۄس موج چھِ، ماجہِ زیٚیہِ مٲلکٕنۍ۔ امیُک تفسیٖر کرن محدثیٖن، فرماوان، امیُک معنی گوٚو یہِ کہِ یۄس کوٗر چھُ کورِ ہُنٛد چلہِ، مگر ماجہِ ہُنٛد چلہِ نہٕ۔ یۄس کوٗر چھُ کورُے بنہِ مٲلکٕنہِ ماجہِ تہِ تہٕ مٲلِس تہِ۔ اور ییٚمہِ ساتہٕ أسۍ وۄنۍ یتھ دورس اندر وٕچھان چھِ، پننِس یتھ دورس اندر، یِم سانہِ کورِ چھِ، یِم سٲنۍ نیٚچی چھِ، یِم کوٗتاہ ادب تہٕ احترام چھِ پننِس مٲلِس تہٕ ماجہِ ہُنٛد کران، یِمن کوٗتاہ مانُن تہٕ زانُن چھُ پننٮ۪ن مالٮ۪ن تہٕ ماجن ہُنٛد۔ زٕ مٲلۍ پٔتھر ٲسۍ نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دورِ مبارکس اندر۔ یِمن دۄنوٕنی مٲلۍ پٔترن گوٚو تھوڑا کینٛہہ تامَتھ اختلاف ہیوٗ۔ بہرحال، اختلاف چھُ گژھان مٲلِس نیٚچوِس سۭتۍ، نیٚچوِس گژھان کُنہِ ساتہٕ مٲلِس سۭتۍ۔ بہرحال، یِم آیہِ دۄنوَے بدربارِ جناب محمد عربی صلی اللہ علیہ وسلم۔ یِم چھِ وُنہِ وَتے پکان۔ رب الکائناتن سوٗز جبریل امین۔ اور جبریل آو نبی علیہ الصلوۃ والسلامس نِش۔ ربن فرمو جبریلس، میٲنِس محبوبس فرمٲیزِ، ییٚمہِ ساتہٕ یِم دۄنوَے مٲلۍ پٔتھٕر تُہنٛدِس خدمتس اندر واتن، یُس یہِ مول چھُ، أمِس مٲلِس ؤنۍزِ، ژٕ پَر تِم شعر۔ یِم شعر پران اوسُکھ، ییٚمہِ ساتہٕ یہِ نیٚچوٗ اوس آسان ژےٚ شۄنٛگِتھ۔ بہرحال، رب الکائنات چھُ عالم الغیب۔ جبریل امین آو بدربار جناب محمد عربی صلی اللہ علیہ وسلم اور تٔمۍ أنۍ وحی کہ یا رسول اللہ صلی اللہ علیہ وسلم، اللہ پاک چھُ فرماوان سلام، اور بعد السلام چھُ فرمان، یِم یہِ مٲلۍ پٔترٕ زٕ چھِ، ییٚمہِ ساتہٕ تِم تُہنٛدِس خدمتس اندر یِین، یُس یہِ مول چھُ، أمِس مٲلِس ؤنۍ زِ ژٕ، تَلہٕ سا ژٕ پَر تِم شعر، یِم ژٕ پَران اوسُکھ، ییٚمہِ ساتہٕ یہِ بَچہٕ اوسُے ژےٚ لۄکُٹ اوسُے۔ اور تَمہِ بعد بوٗزِ ژٕ یِمَن ہُنٛد مُقدِمہٕ، یِمَن ہُنٛد مُقدِمہٕ کیٛاہ چھُ، تَمہِ بعد دیٖزیو فٲصلہٕ۔ بہرحال، دۄنوَے مٲلۍ پٔتھٕر چھِ واتان نبی علیہ الصلوۃ والسلام ہٕنٛدِس یَتھ منٛز، مجلِس اندر۔ رحمت عالم صلی اللہ علیہ وسلم فرمان أمِس مٲلِس، تَلہٕ سا، ییٚمہِ ساتہٕ ژےٚ یہِ بَچہٕ اوسُے لۄکُٹ، یہِ اوس آسان شۄنٛگِتھ۔ پتہٕ اوسُکھ ژٕ کینٛہہ تام شعر و شٲعری، کینٛہہ تام اوسُکھ آسان پننہِ زیٚوِ ونان۔ تَلہٕ سا تی بوزناو۔ بہرحال، کتابن اندر چھِ تِم عربی اشعار موجود، مےٚ چھَنہٕ تِم زبٲنی یاد کینٛہہ۔ بہرحال، تِمن ہُنٛد لبِ لُباب چھُ یہِ۔ یہِ مول اوس دِوان بِداد، یہِ اوس آسان پننہِ زیٚوِ ونان۔ أمِس نیٚچوِس ٲس پٮ۪وان نِندٕر، یہِ اوس اَتھٕ نِوان أمِس نیٚچوِ سٕنٛدِ نستہِ کُنتھ۔ یہِ اوس وٕچھان أمِس چھا شاہ تُل کھسان کِنہٕ وسان۔ أمِس اوس خدشہٕ گژھان دِلس منٛز، شاید میون یہِ نیٚچوٗ ما گُزریو۔ یہِ اوس آسان یِمے دادٕ بِداد دِوان کہِ میانہِ نیٚچوِ، ژےٚ چھُے نہٕ وُنہِ زٮ۪و کینٛہہ، ژٕ چھُکھ نہٕ کلام ہٮ۪کان کٔرِتھ کینٛہہ۔ کرٛٮ۪کھ دِمہٕ ہا، ژٕ دِہاکھ میانہِ کرٛٮ۪کہِ جواب لبیک، مگر ژےٚ چھے نہٕ زبان کینٛہہ، ژٕ چھُکھ نہٕ ہٮ۪کان لبیک تہِ ؤنِتھ کینٛہہ۔ وۄنۍ چھُس بہٕ پنُن اَتھٕ یا چانہِ نستہِ کُن نِوان، بہٕ چھُس وٕچھان ژےٚ چھا شاہ تُل کھسان کِنہٕ نہٕ، کیازِ کمزور چھُکھ، مےٚ چھَنہٕ یہِ پتہ کینٛہہ ژٕ چھُکھا زِندٕ کِنہٕ درٛاوُکھ ییٚمہِ دُنیا۔ یُس بچہٕ چھُ آسان، ییٚمہِ ساتہٕ یہِ بچہٕ زیادٕ ودان چھُ، مٲلِس ماجہِ چھُ خدشہٕ گژھان، شاید ییٚمہِ ودنہٕ سۭتٕے گوٚژھ مےٚ یہِ بچہٕ مارُن۔ ییٚمہِ ساتہٕ وۄنۍ یہِ بچہٕ چھُ زیادٕ شۄنٛگان، مول موج چھُ اَتھٕ نِوان أہنٛدِس اَتھ نستہِ کُنتھ، وٕچھان، ہو خۄدا دِیِن نجات، یہِ گوٚژھ نہٕ آسُن موٗدمُت پوٗدمُت، یہِ چھا پَے یہِ چھا زِندٕ کِنہٕ کیٛاہ چھُ۔ ییٚمہِ ساتہٕ یِم اشعار بوٗزۍ نبی علیہ الصلوۃ والسلامو، رحمت عالم صلی اللہ علیہ وسلمن ہٕنٛزو مازاگ چشمو کِنۍ ووٚتھ اوٚش۔ اور امہِ بعد فرمووُکھ اکھ فٲصلہٕ۔ فرمووُکھ أمِس یِنہٕ وٲلِس صاحبس، أمِس نوجوانس، ییٚمِس مول اوس سۭتۍ، أمِس دوٚپُکھ، "انت ومالک لابیک۔" ژٕ چھُکھا یِمن 10 رۄپین پٮ۪ٹھ یا ژٕ چھُکھا پراپرٹی پٮ۪ٹھ لڑٲے تہٕ جھگڑٕ کران مٲلِس سۭتۍ؟ "انت ومالک لابیک"، ژٕ تہِ تہٕ چون مال تہِ، یہِ سورُے چھُ چٲنِس مٲلۍ سُنٛد۔ وٕچھِو کُس عزت، احترام تہٕ توقیٖر کوٚر عطا رب الکائناتن أکِس مٲلِس۔ مگر یتھ زمانس منٛز ییٚمہِ ساتہٕ اکھ مول چھُ پننِس بچس دِوان تربیت، پرناوان چھُس، پالان چھُس، پوسان چھُس، غربتس اندر رۄپیہِ 10 لٲگِتھ أمِس بچس کُنہِ بیالہِ تہٕ بیٚچھِ چھُ لاگان، اور تمہِ بعد ییٚمہِ ساتہٕ یِہوٚے بچہٕ چھُ بوٚڑ گژھان، ییٚمہِ ساتہٕ أمِس نکاح چھُ سپدان، اوٚتامَتھ چھُ یہِ مول آسان أمِس وٕچھان پتہٕ تہِ تہٕ برونٛٹھ تہِ۔ أمِس چھُ آسان أمِس مٲلِس پننِس دٮ۪ماغس اندر کہِ میانہِ بُڑھاپٕچ لوٗر بنہِ میون یِہوٚے اولاد۔ کیازِ مےٚ تہِ چھُ أمِس اولادس سۭتۍ سُہ سلوٗک کوٚرمُت، ییٚمہِ ساتہٕ أمِس اوس پِشاب ژلان نیٖرِتھ بسترس پٮ۪ٹھ، بہٕ اوسُس اتھ بسترس پٮ۪ٹھ پانہٕ شۄنٛگان، مگر بچہٕ اوسن تھاوان پننہِ یٔڑ پٮ۪ٹھ۔ وۄنۍ ییٚمہِ ساتہٕ بہٕ پیٚمہٕ، کیازِ یُس زن بُڈٕ تہٕ شُر، یہِ أسۍ ونان چھِ پننہِ کٲشرِ زبٲنۍ منٛز، یہِ چھِ ہِشی کتھا۔ ییٚمہِ ساتہٕ وۄنۍ بہٕ واتہٕ وۄنۍ اتھ مقامس پٮ۪ٹھ، اتھ بُڑھاپہٕ کِس مقامس پٮ۪ٹھ، یتھ بُڑھاپہٕ کِس مقامس متعلق رب الکائناتن ہیٚچھنوو اکھ انسان، ییٚمہِ ساتہٕ مےٚ منٛگکھ، ییٚمہِ ساتہٕ دعا آسٮ۪کھ کران، دعا ٲسۍ کران، "رب ارحمہما کما ربیانی صغیرا"۔ ربا، یِتھ کٔنۍ یِم میٲنۍ مٲلۍ تہٕ موج مےٚ پٮ۪ٹھ شفقت تہٕ محبتٕچ نظر اور شفقت تہٕ محبت ورتوو مےٚ سۭتۍ، رب الکائنات، میٲنِس مٲلِس تہٕ ماجہِ سۭتۍ ورتاو ژٕ یِتھے کٔنۍ محبت و شفقت۔ مگر اتھ برعکس، ییٚمہِ ساتہٕ یتھ پننِس معاشرس کُن چھِ أسۍ نظر دِوان، یِم اکثر و بیشتر نوجوان چھِ، یِم اکثر و بیشتر نوجوان چھِنہٕ پننِس بٔڑِس بٲیِس سۭتۍ تہِ کتھ کرنٕے، پننِس مٲلِس سۭتۍ تہِ چھنہٕ کتھ کرنٕے، پننہِ ماجہِ سۭتۍ تہِ چھنہٕ کتھ کرنٕے، گوارٕے چھُنہٕ یِمن گژھان۔ أسۍ کیٛاہ کرو پننِس مٲلِس یا ماجہِ سۭتۍ کتھ؟ یہِ مول اوس بچپنس منٛز أمِس بچس آسان 100 لٹہِ، 200 لٹہِ ونان، کُنہِ چیٖزس متعلق ییٚمہِ ساتہٕ ہیٚچھناوُن آسہِ ہس۔ یہِ کِتابن اندر لیکھِتھ تہِ چھُ، دپان اکھ مول اوس، أمِس چھُ آسان بچہِ برونٛہہ کنٮ۪تھ، یہِ بچہِ چھُ أمِس مٲلِس دپان، دپان چھُس، "مولو، یتھ کُلِس پٮ۪ٹھ کیٛاہ؟" یہِ چھُس دپان، "کاو۔" بیٚیہِ چھُس دپان، "مولو، کُلِس پٮ۪ٹھ کیٛاہ؟ کاو۔" دوٚیمہِ لٹہِ چھُس دپان، "مولو، یتھ کُلِس پٮ۪ٹھ کیٛاہ؟ کاو۔" یہِ چھُ انان قلم تہٕ کاکُز، یہِ چھُ لیکھان۔ 100 لٹہِ چھُ یہِ اولاد أمِس مٲلِس دپان، "مولو، یتھ کُلِس پٮ۪ٹھ کیٛاہ چھُ؟" مگر یہِ چھُ ہتوِیو لٹہِ ونان أمِس کیٛاہ؟ یہِ ہاو کاو۔ وۄنۍ گوٚو مول بٕڑٕ۔ أمۍ مٲلۍ دوٚپ، "بہٕ کرٕ ہا پننِس أمِس اولادس آز ٹراے۔ اتہِ چھُ آسُن کُلِس پٮ۪ٹھ کاوا۔" یہِ چھُ أمِس پننِس نیٚچوِس دپان، "میانہِ نیٚچوِ لگیو، یتھ کُلِس پٮ۪ٹھ کیٛاہ؟" دوٚپنس، "یہِ ہا کاو۔" دوٚیمہِ لٹہِ ووٚننس، "اتھ کُلِس پٮ۪ٹھ؟" دوٚپنس، "دوٚپمے نا، یہِ ہا چھُ کاو۔" ترٛیٚیمہِ لٹہِ ووٚننس، "یتھ کُلِس پٮ۪ٹھ کیٛاہ؟" دوٚپنس، "ہے، زن چھُے، ژےٚ چھُے نہٕ عقل کران کٲمٕے، دوٚپمے نا، یہِ ہا چھُ کاو۔" وۄنۍ نہٕ امہِ آیہِ سُہ محبت شفقت نہٕ، ترٛیٚیمہِ لٹہِ گٔے أمِس کھٔسِتھ سٕژن ہیوٚر کُن۔ وٕچھِو، یُس زن یہِ وقت چھُ، یہِ وقت چھُ پرٛٮ۪تھ کٲنٛسہِ أکۍ سٕنٛدِ حق۔ آز چھِ سفید ریشہِ وٲلۍ یتھ مجلسہِ اندر، یِم چھِ مٲلۍ۔ یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان چھِ، یِم چھِ اولاد۔ بیٚیہِ 30 وُہٕرۍ آسن یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان سفید ریشہِ وٲلۍ۔ اور تمہِ وقتہٕ یۄس ذُریت آسہِ، سۄ آسہِ لۄکٕٹ لۄکٕٹ، یِم آسن تِمن ہٕنٛدۍ اولاد۔ ابن الجوزی رحمۃ اللہ علیہ، تِم فرماوان کہِ مےٚ ووٚن اَکہِ ساتہٕ أکِس نفرَس، دوٚپمَس، "ہے، ژٕ وَن تہٕ مےٚ، ژےٚ ما چھُ زانٛہہ وُچھمُت دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ بدبخت اِنسان؟" دوٚپنَس، "ہے، بہٕ ہسا درٛاوُس اَکہِ ساتہٕ تحقیٖق کرنہٕ خٲطرٕ، بہٕ وٕچھٕ ہا کایناتَس منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ بدبخت۔ بہٕ ہسا چھُس پکان گامہٕ گوم، گامہٕ گوم، مگر مےٚ آو نہٕ کانٛہہ نفر أتھۍ کینٛہہ۔ البتہ أکِس گامَس منٛز وُچھ مےٚ اکھ نوجوانا اکھ، أمۍ سٕے وُچھ مےٚ برونٛہہ کنٮ۪تھ اکھ بٕڑٕ سفید ریشہِ وول۔ أمۍ تھوٚمُت أمِس بٕڑس ٹیٖن گردنۍ ترٲیِتھ نٲلۍ، یتھ ٹیٖنس 10-15 کِلوٗ وزن چھُ۔ رزِ ہن أمۍ تھٲومٕژ أمِس بٕڑس کٔرِتھ، أمِس ہاٹھ اتھس کٮ۪تھ، تہٕ ییٚمِس کھٔکھٕر دِوان پٮ۪ٹھٕ ترٛاوان أمِس دبہن دبہن، دپان چھُس، "پکھ، پکھ برونٛٹھ، پکھ برونٛٹھ، پکھ برونٛٹھ۔" دَپان، مےٚ دوٚپ، اگر ساروی کھۄتہٕ بدبخت اِنسان چھُ کائناتَس منٛز، سُہ چھُ نوجوان۔ مگر مےٚ روٚٹ یہِ، مےٚ دوٚپُس، ہو، ژٕ وَن تہٕ، اَکھ چھُ یہِ گۄڈٕنٮ۪تھٕے بٕڈٕ بُزرگ، 10-15 کِلوٗ چھِ أمِس ٹیٖن ترٛٲیِتھ نٲلۍ۔ وۄنۍ اوس اَمیُک تہِ سہلٕے، پَتہٕ چھُ یَس ژٕ پٮ۪ٹھٕ بوٚڑ بارٕ ظُلُم کران، ژٕ چھُکھ أمِس ہارٹَس سۭتۍ وۄنۍ چوب دِوان، ژےٚ کیٛاہ گوٚوُے؟ دوٚپنَس، ہے، مےٚ نَے چھُنہٕ خطہٕے، یہِ ہسا چھُ میٲنِس مٲلِس خطا۔ میٲنۍ مٲلۍ ہسا کوٚر پننِس مٲلِس سۭتۍ یِہوٚے رویہ۔ ییٚتھۍ زٔمیٖنَس پٮ۪ٹھ ییٚمہِ ساتہٕ یَپٲرۍ کِنۍ اوس أمِس آسان پَکناوان، اس لیے آز چھُس بہٕ پننِس مٲلِس سۭتۍ یہِ کران۔ اَمہِ اعتبار چھُ اَسہِ تھاوُن یہِ ذہنَس اندر کہِ یُس یہِ دُنیا چھُ، یہِ دُنیا چھُنہٕ دارالجزا کینٛہہ۔ ییٚتہِ چھُنہٕ کُنہِ عملہِ ہُنٛد ثواب یا ییٚتہِ چھُنہٕ کُنہِ عملہِ ہُنٛد گۄناہ میلان کائناتَس منٛز کینٛہہ۔ وۄنۍ گوٚو، ہاں، فرمووُکھ، اکھ گۄناہ چھُ سُہ، ییٚمہِ گۄنہُک وبال اللہ تعالیٰ کُنہِ کُنہِ ساتہٕ دُنیاہَس منٛزٕے دِوان چھُ، سُہ گوٚو پننِس مٲلِس ماجہِ ہُنٛد نافرمان بردار اولاد۔ اس لیے چھِ تِمن اولادن تہِ یِوان گُزٲرِش کرنہٕ، یِم پننٮ۪ن مالٮ۪ن بُتھ چھِ کھٮ۪وان۔ یہِ مول چھُ آسان أمِس خبر کِتھ کٔنۍ رچھان۔ وۄنۍ بیٚہہِ ہاو مول کِچنس منٛز یا کمرس منٛز، یہِ اولاد تہِ بیٚہہِ ہاو مِنٹن 10، یِم کرِ ہن بڑٕ اصل پٲٹھۍ، حُسنِ سلوٗک سان، خۄش خلقہٕ سان کتھِ ہنا۔ مگر أزیُک یُس زمانہٕ چھُ، أزکِس زمانس منٛز چھُ پرٛٮ۪تھ کانٛہہ الگ الگ، الگ الگ، الگ الگ۔ سُہ گوٚو یہِ، بالخصوٗص یِم نوجوان چھِ، موبایلہٕ ہن چھِ سۭتۍ، یِمن کیٛاہ وۄنۍ مٲلۍ سُنٛد ضروٗرت؟ وۄنۍ کیٛاہ چھُ ماجہِ سۭتۍ یا مٲلِس سۭتۍ مشورٕ کرُن؟ اگر کُنہِ ساتہٕ مٲلِس ماجہِ نِش بیٚہہِ تہِ، تَمہِ ساتہٕ کَتہِ کَرِ سُہ مٲلِس یا ماجہِ سۭتۍ کَتھ؟ سُہ چھُ آسان تَمہِ وقتہٕ تہِ وٕچھان کُکُن؟ أتھۍ موبایلَس کُنتھٕے۔ أمۍ سُنٛد کعبہٕ، اللہ تعالیٰ بچٲوِن، أمۍ سُنٛد قبلہٕ چھُ آسان یِہوٚے موبایل۔ بہرحال، یہِ أسۍ آز پنٛنٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن سۭتۍ ورتاوو، پگاہ یی اَسہِ سۭتۍ تی ورتاونہٕ پنٛنٮ۪ن اولادَن ہٕنٛدِ ذٔریعہٕ۔ تہٕ یُس آیہِ مبارک تلاوت کوٚر مےٚ سورہ یونس 11مہِ سپارِ ہُنٛد، یتھ منٛز رب الکائنات یِمن دوست خداین متعلق فرماوان، لا خوف علیہم ولا هم یحزنون، کہِ یِمن چھُنہٕ کُنہِ قٕسمُک کانٛہہ خوف یا یِمن چھُنہٕ کُنہِ قٕسمُک کانٛہہ غم آسان کینٛہہ۔ تہٕ بہرحال، ییٚمہِ ساتہٕ أسۍ تہِ یژھو کہِ سٲنۍ زندگی گٔژھ سانٮ۪ن اسلافن ہٕنٛدۍ پٲٹھۍ تابناک، روشن تہٕ صاف و شفاف بنٕنۍ، تیٚلہِ چھُ دوستو سانہِ خٲطرٕ تہِ لٲزِم کہِ أسۍ کرو یِمن اولیاء کرام، بزرگانِ دیٖنن ہٕنٛز زندگی متعلق بناوو أسۍ پنٕنۍ زندگی، یتھ اندر انشاءاللہ العزیز اسہِ کامیٲبی تہِ سرخرویی مِلہِ۔ انشاءاللہ أسۍ گژھو یتھ دُنیاہس منٛز تہِ کامیاب، اور یوٚت گژھُن چھُ اللہ تعالیٰ کرِ اسہِ تتہِ تہِ کامیٲبی تہٕ کامرٲنی عطا۔ بہرحال اللہ رب العالمینس کُن کرو أسۍ سٲری دعا، رب الکائنات بنٲوِن أسۍ سارنٕے پننٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن ہٕنٛدۍ فرمان بردار اولاد۔ بہرحال۔